ہاں بیٹا، ییٚمہِ برونٛہہ کوٚر مےٚ بیٹا تۄہہِ سۭتۍ ڈِسکس یعنی مِڈ پوینٹ فارمولا، تہٕ بیٚیہِ کوٚر مےٚ تۄہہِ سۭتۍ بیٹا ڈِسکس یعنی ڈِسٹنس فارمولا یا سیکشن فارمولا، تہٕ بیٚیہِ یۄس زن ایٚگزرسایز 7.2 چھُ بیٹا، تَمِکۍ کینٛہہ کوسچن تہِ کٔرۍ مےٚ تۄہہِ سۭتۍ ڈِسکس۔ تہٕ وۄنۍ چھُ اَمہِ ایٚگزرسایزِ ہُنٛد اکھ اِمپاٹنٹ کوسچن۔ ہاں بیٹا، یَتھ ہاوٕ بہٕ تۄہہِ، یعنی یُس زن یہِ کوسچن نمبر 6 چھُ بیٹا، یہِ کرن بہٕ بیٹا اَکہِ ٹرٛکہِ سۭتۍ تہِ یعنی سالو۔ یعنی ییٚمہِ ساتہٕ تۄہہِ کانٛہہ تہِ ؤرٹیکس آسہِ، you have given a parallelogram and we have to find its vertex۔ یعنی کانٛہہ تہِ ؤرٹیکس آسہِ تۄہہِ کَڑٕنۍ بیٹا، تۄہہِ ہاوٕ بہٕ سُہ اَکہِ ٹرٛکہِ سۭتۍ تہِ۔ یعنی اگر یِتھ پٲٹھۍ لَگن تۄہہِ بیٹا اَتھ وِدآوُٹ ٹرٛک لَگن یا تۄہہِ 5 یا 6 مِنٹ، یعنی یہِ ؤرٹیکس ڈِٹرماین کرنس منٛز۔ مگر تۄہہِ ہاوٕ بہٕ بیٹا اکھ ٹرٛک، یعنی یَتھ منٛز تۄہہِ مُشکِل لَگن 2 مِنٹ یا 3 مِنٹ یا مِنٹ لَگہِ تۄہہِ بیٹا یہِ ؤرٹیکس ڈِٹرماین کرنس منٛز۔ گۄڈٕ وَنہٕ بہٕ بیٹا کوسچن کیٛاہ چھُ۔ کوسچن چھُ، if 1, 2, 4, y, x, 6 and 3, 5 are the vertices of a parallelogram taken in order, find x and y۔ یعنی بیٹا یِم زن یِم پوینٹس چھِ، یِم چھِ ؤرٹیسیز آف اے پیرللوگرام، یعنی 1, 2, 4, y, x, 6 تہٕ 3, 5۔ یعنی بیٹا یِم چھِ ؤرٹیسیز آف اے پیرللوگرام۔ یہِ چھُ مےٚ دَپان، دَپان چھُ find the value of x and y۔ یعنی اگر تُہۍ ییٚتٮ۪ن وٕچھِو یہِ 4, y، ییٚتٮ۪ن چھُ y ان نون، تہٕ ییٚتٮ۪ن یُس زَن x, 6، تہٕ اَتٮ۪ن چھُ بیٹا، یعنی یُس زَن یہِ y coordinate چھُ ییٚتٮ۪ن، it is given, but we have to find its x coordinate۔ وۄنۍ چھُ مسلہٕ بیٹا، how we determine the values of x and y۔ ہاں بیٹا، ییٚتٮ۪ن بَنٲو مےٚ گۄڈٕ فِگر اَکھ، رف فِگر، یعنی یِمَن پوینٹَن تھوٚو مےٚ ناو A، B، C تہٕ D۔ ییٚتہِ لیوٚکھ مےٚ let A, B, C and D be the vertices of a parallelogram۔ یعنی یِم ہسا چھِ اَمہِ پیرللوگرام چہِ کیٛاہ؟ ؤرٹیسیز۔ بیٛاکھ چیٖز تہِ چھُ تۄہہِ بیٹا پوٚرمُت، یعنی یُس تۄہہِ ناینتھُک چیپٹر کواڈریلیٹرلٕز چھُ، تَتھ منٛز چھُ تۄہہِ پوٚرمُت، یعنی ییٚمہِ ساتہٕ تُہۍ پَران ٲسِو سپیشل ٹایپ آف کواڈریلیٹرلٕز، تَتھ منٛز چھُ تۄہہِ پوٚرمُت بیٹا پیرللوگرام، تہٕ پیرللوگرامٕکۍ یِم زَن ڈایگنلٕز چھِ آسان بیٹا، یِم چھِ کَران بایسیکٹ۔ تَمیُک معنی کیٛاہ گوٚو بیٹا؟ ییٚتٮ۪ن سَمجھاو بہٕ تۄہہِ کَتھ۔ اگر زَن یہِ چھُ بیٹا پیرللوگرام، یعنی ABCD، اگر بہٕ نِمَن پیرللوگرام بیٹا، ہاں بیٹا، اگر یہِ چھُ اَکھ اَمیُک ڈایگنل، یہِ چھُ بیٛاکھ، یعنی یِم زَن ڈایگنل چھِ بیٹا آسان، یِم چھِ کَران پانہٕ ؤنۍ بایسیکٹ۔ تَمیُک معنی گوٚو نا بیٹا تیٚلہِ یُس زَن AO چھُ، یہِ چھُ برابر OCیَس۔ ییٚلہِ AO آسہِ برابر بیٹا OCیَس، کیٛاہ أسۍ ہٮ۪کو نا ییٚتٮ۪ن ؤنِتھ کہِ یُس زَن یہِ O چھُ بیٹا، O is mid point، یعنی یُس زَن یہِ O چھُ بیٹا، O ہسا چھُ مِڈ پوینٹ آف AC۔ یِتھے پٲٹھۍ ؤنِو تُہۍ بیٹا، یُس زَن BO چھُ، BO equals to OD، تیٚلہِ وَنہٕ نا بہٕ بیٹا یِتھ پٲٹھۍ تہِ، یُس زَن O چھُ، O ہسا چھُ مِڈ پوینٹ کَمیُک؟ BD یُک تہِ۔ یعنی یُس زَن O چھُ، O چھُ مِڈ پوینٹ کَمیُک؟ AC یُک تہِ۔ یُس زَن O چھُ بیٹا، O چھُ مِڈ پوینٹ BD یُک تہِ۔ یعنی یہِ چھُ ہُمیُک تہِ مِڈ پوینٹ، یہِ چھُ ییٚمیُک تہِ مِڈ پوینٹ۔ ییٚتٮ۪ن بیٛاکھ چیٖز تہِ وَنہٕ بہٕ تۄہہِ بیٹا کہِ یعنی اگر مےٚ ییٚمہِ O یِکۍ کوآرڈِنیٹس چھِ کَڑٕنۍ، ہاں، یعنی ییٚمہِ ساتہٕ بہٕ نِمَن line segment AC, O is mid point, why it is mid point؟ تِکیٛازِ یِم زَن ڈایگنلز آف اے پیرللوگرام چھِ آسان، یِم چھِ کَران بایسیکٹ۔ مےٚ لیوٚکھ تہِ ییٚتٮ۪ن، since diagonals of a parallelogram bisect each other، سُے گوٚو، that is AO چھُ برابر OCیَس، BO چھُ برابر ODیَس، یعنی O چھُ مِڈ پوینٹ AC یُک تہِ، O چھُ اَتھ سۭتۍ سۭتۍ مِڈ پوینٹ BD یُک تہِ۔ یعنی بیٹا یہِ چھُ کویِنسایڈ، ہاں، یعنی یہِ چھُ کامن، یہِ چھُ ہُمیُک تہِ، یہِ چھُ ییٚمیُک تہِ۔ اَمیُک معنی گوٚو، اگر مےٚ کَڑٕنۍ آسن کوآرڈِنیٹس آف O، مگر ییٚمہِ ساتہٕ بہٕ نِمَن لاین سیگمنٹ AC، ییٚمہِ ساتہٕ بہٕ بیٹا نِمَن کیٛاہ؟ لاین سیگمنٹ AC، یعنی ییٚمہِ ساتہٕ بہٕ لاین سیگمنٹ AC بیٹا نِمَن، AC، پتہٕ آسن مےٚ کوآرڈِنیٹس آف O کَڑٕنۍ۔ یِتھے پٲٹھۍ پتہٕ نِمہٕ بہٕ لاین سیگمنٹ BD، حالانکہ یہِ چھُ ڈایگنل، مگر ڈایگنل is بیٹا لاین سیگمنٹ۔ پتہٕ آسن مےٚ اَمہِ O یِکۍ کَڑٕنۍ بیٹا کوآرڈِنیٹس، چوٗنٛکہِ یہِ چھُنہ کامن، ہاں، یعنی یہِ چھُ ہُمیُک تہِ مِڈ پوینٹ، یہِ چھُ بیٹا ییٚمیُک تہِ مِڈ پوینٹ۔ یعنی اَمیُک معنی گوٚو، یِم کوآرڈِنیٹس اَتھ آسن کَمہِ ساتہٕ؟ یعنی AC یَس، یعنی ییٚمہِ ساتہٕ بہٕ لاین سیگمنٹ بیٹا نِمَن AC، ہاں، کَڑٕ بہٕ اَمِکۍ کوآرڈِنیٹس، پتہٕ کَڑٕ بہٕ O یِکۍ کوآرڈِنیٹس، مگر تَمہِ ساتہٕ نِمَن بہٕ لاین سیگمنٹ BD۔ گوٚو یِم کوآرڈِنیٹس اَتھ بیٹا آسن، یعنی یِم کوآرڈِنیٹس ییٚمہِ ساتہٕ آسن، تِمے آسن ییٚمہِ ساتہٕ، تِکیٛازِ یہِ چھُ کامن مِڈ پوینٹ۔ یہِ چھُ کیٛاہ؟ یعنی یہِ چھُ بیٹا AC یُک تہِ مِڈ پوینٹ، یہِ چھُ بیٹا BD یُک تہِ مِڈ پوینٹ۔ ییٚتہِ لیوٚکھ مےٚ تَوَے O is the midpoint of AC and BD۔ کیٛاہ بہٕ ہٮ۪کہٕ نا بیٹا یِتھ پٲٹھۍ تہِ لیکھِتھ، یُس زَن کاڈِنیٹس، یعنی یِم زَن کاڈِنیٹس چھِ کَمِکۍ، یعنی کاڈِنیٹس آف، شارٹ لیکھٕ بہٕ ییٚتٮ۪ن بیٹا، یعنی coordinates of midpoint of AC equals to coordinates of midpoint, coordinates of midpoint of BD۔ کیٛازِ بیٹا؟ ییٚمہِ ساتہٕ تُہۍ وٕچھِو midpoint of AC, that is O، ییٚمہِ ساتہٕ تُہۍ وٕچھِو coordinates of midpoint of BD، یعنی بیٹا، مطلب چھُ مےٚ وَننُک یہِ، یُس زَن BD یُک مِڈ پوینٹ چھُ بیٹا، سُہ کُس چھُ بیٹا؟ سُہ چھُ O۔ مگر تۄہہِ چھُ مےٚ ووٚنمُت، حالانکہِ أسۍ چھِ کران سیکشن فارمولا تہِ، مگر ییٚتٮ۪ن کرٕ نہٕ بہٕ بیٹا سیکشن فارمولا کینٛہہ۔ ییٚتٮ۪ن کۄس فارمولا کرٕ بہٕ؟ ییٚتٮ۪ن کرٕ بہٕ بیٹا mid point formula, mid point formula. یعنی ییٚتٮ۪ن کۄس فارمولا کرٕ بہٕ؟ مِڈ پوینٹ فارمولا، یۄس زَن اَمہِ برٛونٛہمِس لیکچرس منٛز مےٚ تۄہہِ سۭتۍ ڈِسکس کٔر، یعنی x1 plus x2 divide by 2، یِتھے پٲٹھۍ بیٹا y1 plus y2 divide by 2۔ یہِ گٔے mid point formula. This is x coordinate and this is y coordinate۔ ییٚتٮ۪ن اگر تُہۍ بیٹا وٕچھِو، یعنی گۄڈٕ کیٛاہ نیوٗ مےٚ؟ AC، یُس زَن اَمیُک مِڈ پوینٹ چھُ، that is O۔ یعنی بیٹا x1، what is the value of x1؟ AC، ییٚتہِ پٮ۪ٹھ سٹارٹ کوٚروٕ، یہِ گوٚو x1۔ ہاں بیٹا، ییٚتٮ۪ن دِمہٕ بہٕ ہٲیِتھ تہِ تۄہہِ، یعنی یہِ گوٚو x1، یہِ گوٚو y1، یہِ گوٚو x2، یہِ گوٚو بیٹا y2۔ یعنی اَتٮ۪ن کیٛاہ وٕچھِو تُہۍ؟ x1، سُہ گوٚو بیٹا 1 plus x upon 2, x1 plus x2 divided by 2, y1، یعنی بیٹا 2 plus 6 upon 2 equals to beta, equals to کیٛاہ یی؟ وۄنۍ کیٛاہ نیوٗ مےٚ؟ BD، BD یُک مِڈ پوینٹ، سُہ تہِ چھُ بیٹا اوٕے، مگر ییٚتٮ۪ن کیٛاہ کٔرِو کٲم؟ سٹارٹ کَتہِ کوٚرُکھ مےٚ؟ B پٮ۪ٹھ۔ x1 y1، یہِ گوٚو x2، یہِ گوٚو بیٹا y2، یعنی x2 y2 بیٹا۔ ییٚتٮ۪ن کیٛاہ کٔرِو کٲم؟ ہاں بیٹا، 4 plus 3 upon 2 comma بیٚیہِ کیٛاہ؟ y1، y1 is beta y, it is unknown, plus 5 divide by 2۔ مگر یتھ لیکھِو ییٚتٮ۪ن ریٖزن، یہِ کتہِ آو؟ By mid point formula. امہِ پتہٕ کیٛاہ کرو بیٹا کٲم؟ یہِ کرون سمپلفاے۔ چوٗنٛکہِ یہِ گژھِ نہٕ سمپلفاے کینٛہہ، یہِ بنہِ 1 plus x divide by 2، یہِ بنہِ بیٹا 8 اپان 2۔ ییٚتٮ۪ن کیٛاہ بنہِ؟ یہِ بنہِ 7 اپان 2۔ یہِ کوٗتاہ بنہِ؟ یہِ روزِ y plus 5 divide by 2۔ ہاں، یوٚتام گژھِ تۄہہِ بیٹا یہِ کلیئر گژھُن۔ امہِ پتہٕ کیٛاہ کرٕ بہٕ بیٹا کٲم؟ امہِ پتہٕ کرٕ بہٕ بیٹا کٲم، یعنی امہِ پتہٕ اگر تُہۍ بیٹا وٕچھِو، امہِ پتہٕ کیٛاہ کرٕ بہٕ کٲم؟ امہِ پتہٕ کرٕ بہٕ بیٹا کٲم، ییٚتٮ۪ن کیٛاہ درٛاو مےٚ بیٹا؟ یعنی 1 plus x، 1 plus x divide by 2، 8 upon 2۔ کیٛاہ یہِ ہٮ۪کن نا بہٕ بیٹا یِتھ پٲٹھۍ تہِ لیکھِتھ؟ 1 plus x divide by 2 ہٮ۪کو نا بیٹا لیکھِتھ؟ کاما، یہِ کوٗتاہ بنہِ بیٹا؟ یہِ بنہِ 4۔ کیٛازِ؟ 2 1 زا 2، 4 زا گوٚو 8 بیٹا۔ یِتھے پٲٹھۍ اِکوَلز ٹُو، یہِ گوٚو بیٹا 7 اپان 2، کاما کیٛاہ یِیَس؟ y plus 5 upon کیٛاہ بیٹا؟ 2۔ ہاں، یعنی یہِ کتھ گژھِ تۄہہِ بیٹا ییٚتٮ۪ن کلیئر گژھٕنۍ۔ امہِ پتہٕ کیٛاہ کرٕ بہٕ بیٹا کٲم؟ چوٗنٛکہِ اگر تُہۍ یِتھ پٲٹھۍ چھِو نِوان، یعنی ییٚتٮ۪ن تارٕ بہٕ تۄہہِ بیٹا بیٛاکھ کتھ تہِ فِکرِ، یعنی اگر تُہۍ وُنۍ چھِو نِوان x Cama y، حالانکہِ یِم چھِ تۄہہِ ونان، یِم سا چھِ رِپرٛزنٹ کران coordinates of a point۔ This point is important بیٹا، یعنی یِم سا گٔے بیٹا کاڈِنیٹس آف اے پوینٹ۔ مگر بیٛاکھ کتھ تہِ تھٲیِو یاد، ییٚمہِ ساتہٕ تُہۍ کلاس 11تھس منٛز گٔژھِو، تتہِ چھُ تۄہہِ پرُن چیپٹر نمبر 2۔ تتہِ چھُ تۄہہِ پرُن، ییٚمہِ ساتہٕ تُہۍ چیپٹر نمبر 2 وٕچھِو، تتھ چیپٹرس چھُ ناوٕے بیٹا رِلیشنز اینڈ فنکشنز۔ تتھ منٛز چھُ تۄہہِ کنسپٹ اکھ پرُن، آرڈٲرڈ پیئر۔ یتھ ونو أسۍ بیٛاکھ چیٖز تہِ، یعنی یہِ ہسا گٔے کیٛاہ بیٹا؟ آرڈٲرڈ پیئر۔ یعنی ییٚتہِ چھُو تُہۍ وٕچھان x coordinate تہٕ y coordinate, ordered pair۔ Pair معنی کیٛاہ گوٚو؟ یعنی بیٹا زٕ ممبر۔ یِتھے پٲٹھۍ اگر کُنہِ ساتہٕ آسہِ بیٹا یِتھ پٲٹھۍ تہِ ہیٚکِو تُہۍ وٕچھِتھ، 1 کاما 2 کاما 3، یعنی x coordinate, y coordinate, z coordinate. ہاں، یعنی یِم چیٖز پٔرِو تُہۍ بیٹا برونٛہہ کُن۔ مگر ییٚتٮ۪ن چھِ مےٚ وَنٕنۍ اَکھ کَتھ تۄہہِ، یعنی یَتھ تہِ وَنو بیٹا آرڈٲرڈ پیئر، یَتھ تہِ کیٛاہ وَنو؟ یہِ ہسا گٔے آرڈٲرڈ پیئر۔ زٕ آرڈٲرڈ پیئر کَمہِ ساتہٕ آسَن اِکوَل؟ کیٖپ اِن مایِنٛڈ، یعنی بیٹا، when two ordered pairs are equal۔ اگر تۄہہِ کٲنٛسہِ کوٚر کوسچن یِتھ پٲٹھۍ بیٹا کہِ بہٕ نِمَن یِتھ پٲٹھۍ، یعنی اگر مےٚ اکھ آرڈٲرڈ پیئر نی 1 کاما 2، بیٛاکھ نِیَم 2 کاما 1، اَسہِ اگر کٲنٛسہِ کوٚر کوسچن، کیٛاہ یِم زٕ آرڈٲرڈ پیئر چھا اِکوَل؟ نو۔ یہِ زٕ آرڈٲرڈ پِیر آسن بیٹا تَمہِ ساتہٕ اِکوَل، ییٚمہِ ساتہٕ زَن اَکیُک ایکس کوآرڈِنیٹ آسہِ برابر بیٚیِس آرڈٲرڈ پِیر کِس ایکس کوآرڈِنیٹس، یِتھَے پٲٹھۍ اَکہِ آرڈٲرڈ پِیر ہُنٛد واے کوآرڈِنیٹ آسہِ برابر بیٚیہِ، یعنی آرڈٲرڈ پِیر کِس واے کوآرڈِنیٹ آسہِ سُہ برابر۔ مگر ییٚتٮ۪ن اگر تُہۍ وٕچھِو، نۄم زٕ آرڈٲرڈ پِیر چھِنہٕ بیٹا اِکوَل کینٛہہ۔ کیٛازِ؟ یِم زَن کارسپانڈِنٛگ کمپوننٹس چھِنہٕ، تِم چھِنہٕ بیٹا اِکوَل کینٛہہ۔ یعنی یُس زَن ییٚتٮ۪ن چھُ ایکس کوآرڈِنیٹ، that is 1، ییٚتٮ۪ن چھُ ایکس کوآرڈِنیٹ، that is 2، تَوَے چھِ أسۍ وَنان بیٹا یِم چھِنہٕ اِکوَل کینٛہہ۔ گوٚو مگر ییٚتہِ چھُ مےٚ اورَے، یعنی یِم چھِ بیٹا اِکوَل، تیٚلہِ وَنہٕ نا بہٕ اِمپلایز یُس زَن میون ایکس کوآرڈِنیٹ چھُ 1 پلس ایکس اپان 2، سُہ آسہِ نا یورٕ کِس ایکس کوآرڈِنیٹس برابر، یعنی 7 اپان 2۔ یِتھَے پٲٹھۍ یُس زَن 4 چھُ، 4 کَتھ آسہِ بیٹا برابر؟ یعنی واے پلس 5 ڈِوایڈ باے 2۔ یہِ 2 تہٕ 2 کَرٕ بہٕ بیٹا ییٚتٮ۪ن کَٹ، ییٚتہِ کیٛاہ بچیو؟ 1 پلس ایکس اِکوَلز ٹُو بیٹا 7، سُے گوٚو تیٚلہِ بیٹا ایکس اِکوَلز ٹُو 7 ماینس 1، سُے گوٚو بیٹا x equals to 6۔ Keep in mind. یعنی یُس زَن ایکس چھُ، ایکس کَتھ درٛاو بیٹا برابر؟ 6س۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ تُہۍ یہِ کٔرِو بیٹا سِمپلِفاے، یہِ کوٗتاہ بَنہِ؟ یعنی 2 اِنٹُو 4، it becomes 8۔ بیٚیہِ کیٛاہ چھُ ییٚتٮ۪ن؟ ییٚتٮ۪ن چھُ واے پلس 5، سُے گوٚو نا، اور ہٮ۪کو بیٹا یِتھ پٲٹھۍ تہِ لیکھِتھ، Y plus 5 equals to 8، سُے گوٚو y equals to 8 minus 5، y equals to کوٗتاہ گوٚو؟ یعنی یہِ ہسا گوٚو بیٹا 3۔ یعنی تیٚلہِ ہٮ۪کو نا بیٹا ییٚتٮ۪ن یِتھ پٲٹھۍ تہِ لیکھِتھ، یعنی ایکسُک ویلیو کیٛاہ درٛاو مےٚ؟ 6، تہٕ یُس زَن وایُک ویلیو چھُ، وایُک ویلیو کیٛاہ درٛاو مےٚ؟ یہِ ہسا درٛاو مےٚ 3۔ اَمہِ پَتہٕ ووٚن مےٚ تۄہہِ بیٹا بیٛاکھ چیٖز تہِ، یعنی بہٕ ہسا ہٮ۪کَن یہِ اَکہِ ٹرٛکہِ سۭتۍ تہِ، یعنی یِمَن ہِنٛدۍ ویلیوٗز کٔڑِتھ، مگر تَتھ دِمہٕ بہٕ بیٹا تۄہہِ یعنی سپریٹ لیکچر، یہِ unknown vertex of a parallelogram کِتھ پٲٹھۍ ہٮ۪کون ڈِٹرماین کٔرِتھ۔ تہٕ یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن نمبر 6 یُس زَن چھُ بیٹا، یِتھ پٲٹھۍ گوٚو یہِ کوسچن نمبر 6 کمپلیٖٹ۔